مےٚ نہ مَشی چون محبت، دھوکہٕ دِنہٕ والیا روز سلامت، روز سلامت۔ یی ژےٚ ووٚنتھم تی کوٚرُم نا، مےٚ وَن تہٕ یارو خطا کوٚرُم کیٛاہ؟ ژےٚ کیٛازِ گٔیی میٲنۍ نفرت؟ دھوکہٕ دِنہٕ والیا روز سلامت، روز سلامت۔ کیٛاہ گوٚو یَتھ میٲنِس نصیٖبس گۄڈٕ؟ آز گٔے مےٚ پرٛاران أمِس خانٛدارنہِ 8 رٮ۪تھ، وُنہِ چھَنہٕ یِونٕے یور۔ کیٛاہ گژھِ میٲنِس نصیٖبس خۄدایا؟ یہِ نیٚچوٗ چھُے گۄڈٕ یُتھُے نا، زنان تہِ کٔرٕس، سۄ تھٲوٕن مالنِس منٛز۔ دَہ دۄہ نیران کٲم کران کران، پانہٕ چھُنہٕ لگان کُنے اَتھٕ، یَتھ چھُنہٕ لگان اَتھٕ یَتھ۔ فِکرِ تارس وۄنۍ، ییٚلہِ مےٚ سۄ یور اَنہٕ سۄ بِہٲرۍ باے۔ اورٕ چھِ سۄ گولڈن خار کران، تَتھ چھِ پانسٕے پتہٕ تُج دِنۍ۔ وَلہٕ کَرہوس وۄنۍ کینٛہہ پَتہٕ۔ مےٚ مٔنٛزِم یٲر تہِ ٲس کۄس تام کران صبر، سۄ کٔتۍ چھِ مۄتٕے مۄتٕس گٔمٕژ بٕتھِ۔ أمِس پیوٚو زہر باد سرے، نٔنی گٔے نہٕ تَتہِ پٮ۪ٹھ یور، بیٚیہِ خانٛدر کران سُلہِ گرِ۔ بیٚیہِ ختم گوٚوُس ہے بہٕ، مےٚ چھِ سٲرٕے کٲم پٮ۪وان پانے کرٕنۍ۔ پتہٕ بٕڑٕ بہٕ، پتہٕ کتہِ بنیم؟ وٕنکٮ۪ن بنہِ ہم۔ میون یہِ گوٚبُر۔ آ، لٔگۍ یَتھ۔ السلام علیکم۔ وعلیکم السلام۔ ہے، کیٛاہ نَبہٕ گاٹا وارَے چھُکھا، اَصٕل پٲٹھۍ چھُکھا؟ چانہِ پٲٹھۍ فِٹ۔ پَتہٕ ژےٚ نا کوٚرُتھ بہٕ فونٕے تَنہٕ پٮ۪ٹھ نا۔ مگر ژےٚ چھے پَے، چٲنی دٕرِ اوسُس بہٕ چٲنی کَتھ کَران، زیٖٹھ وُبہٕ راجی سۭتۍ چٲنی کَتھ اوسُس نَبہٕ کَران۔ گاٹا آو مَلکٕلۍ موس گَرٕ وٕچھے تہِ ہا کٔرِتھ، مگر ژےٚ نا کوٚرُتھ نہٕ فون تَمہِ دۄہ تہِ کِہیٖنۍ نا۔ مےٚ پیٚیہِ ژےٚ زہر باد، تَمہِ دۄہ ہے کوٚر ژٕے ٲسٕے کِتھ، اَدٕ کٔر مےٚ گَرٕ وٕچھے۔ گَرٕ آیہِ سَتھ، پَتہٕ پیوٚو یَتھ جوٲنی، یُتھ مےٚ دیُتُکھ تیُتھ پیوٚو یَتھ پننہِ جوٲنی۔ جوٲنی مےٚ وات، بہٕ چھُس لۄکُٹ وٕنہِ۔ بیٚیہِ وٕنہِ چھِ مےٚ ژور خانٛدر کَرٕنۍ، ژور۔ پیالَس ترٛاو، وۄنۍ ترٛایہِ کھا پیالَس، کَرو چھُے ترٛاوُن وۄنۍ۔ أسۍ، أسۍ، أسۍ۔ گژھِ ما تیٚلہِ أسۍ؟ بہٕ کَتہِ گژھٕ؟ بہٕ گژھا؟ اَدٕ تیٚلہِ کُس نیہن؟ بیٚیہِ نیہن نا سُہ موٚکُر۔ اَسہِ کَتہِ چھُ یہِ اَسہِ فٲیدٕ؟ دَپان اگر مہراز گژھِ پیالَس ترٛاونہِ، تۄہہِ چھُ گژھان آب۔ نہ، ژےٚ آے ہیوٚر کھسُن جوٲنی منٛز، اَسہِ کَر آبہٕ؟ اَسہِ سا؟ اَسہِ لال۔ نو، اَسہِ لال۔ او۔ نو، یور تر۔ نہ، اَسہِ وَلہٕ یورٕ آو یہِ مَلکٕلۍ موس، اَسہِ۔ گوٚوُے کیٛاہ؟ مَلکٕلۍ موس کَتہِ چھِ یَتھ وَنان؟ آو کھا اَسہِ؟ چاے ہا، اور یہِ نَے آمُت ہے، ریٖنا۔ نہ، چاے دام آو یہِ۔ کیٛاہ چھُ؟ بہٕ نا کران أمِس سۭتۍ چاے دام أنۍ زِ ہا، یہِ جہنم زِندگی۔ زَن کیٛاہ، مےٚ چھُ خانٛدر کرُن، أمِس أنۍ زِ چاے تو۔ چاے دِمے ژےٚ بہٕ نہ، چاے نہ، تۄہہِ نہ چھُو خٲر، ییٚتہِ نہ چھُو تۄہہِ کِہیٖنۍ کَرُن۔ پَتہٕ دِیہِ ژےٚ چاے، ییٚلہِ بہٕ خانٛدر کرٕ، تَمے دۄہ دِمے ژےٚ چاے۔ خانٛدر کٔر وۄنۍ گٔژھِو پیالَس ترٛاونہِ۔ یہِ چھُ آب گژھان اَتھ چاے۔ مطلب، واریاہ کال گوٚو خانٛدرَس، گٔژھِو وۄنۍ پیالَس ترٛاونہِ۔ پیالَس چھِ گژھان۔ مےٚ باسان، سۄ چھےٚ بِہٲرۍ باے نِمٕژ تَتہِ۔ ہَتو تٔمِس کُس نِیاو یَتھ جہنم؟ مےٚ وَرٲے کُس چھُ یِمَن سۄ خانٛدارِنۍ کَتہِ چھے ژےٚ؟ سۄ چھِ وۄنۍ مالنٕے۔ ہَتو ژےٚ وَنیٛاوے نا بہٕ کَرے ژےٚ فونٕے، ژےٚ مون نا تَمہِ دۄہ۔ زہر باد کوٚر نا، زہر باد، وَنیٛامَس خرچہٕ لَگی کَم۔ اچھا، وۄنۍ چھُوا گژھُن تۄہہِ کِنہٕ نہٕ؟ گژھو نا، گژھو۔ تِمو حظ کٔر مےٚ فون، دوٚپُن یِمَن ہے واریاہ کال گوٚو۔ واریاہ یا نِمون سۭتۍ، یا نِمون مگر سۭتۍ۔ خرچہٕ ہن ییٖزیو اَصٕل، نہ، منٛدچھٲیِو۔ ژٕ یِکھا سۭتۍ، یِکھا تور؟ نہ، یِم ہون نہٕ پانہٕ تور۔ کیٛازِ؟ نہ۔ تہٕ پانہٕ نہ، یِمَے نہٕ بہٕ تور، اچھا۔ گٔژھِو تُہۍ۔ ہے، ضوٚرَتھ نہ سا چھَنہٕ۔ ژٕے گژھ سۭتۍ۔ او، ٹھیلَن بیٚیہِ بہٕ اَنہٕ نا۔ ہے، أسۍ ہسا گژھو تور، مگر اَسہِ چھِنہ پرٛابلِم۔ أسۍ ما آز؟ اَوا، اَوا۔ بہٕ گژھَے وۄنۍ۔ مگر یہِ، تَتہِ خرچہٕ نیٖزیو اَصٕل پَہَم سۭتۍ۔ اَوا، ییٚتہِ بیٚیہِ ژٕ یِکھ نا مےٚ سۭتۍ؟ نہ، نہ، بہٕ نہ یِمہٕ نہٕ۔ کیٛازِ یِکھ نہٕ؟ مےٚ چھُ ٲب گژھان اگرے بہٕ یِمہٕ تور۔ اچھا، یہِ رینہٕ نِمہو، رینہٕ کٔر۔ تہٕ بہٕ نہ یِمَے نہٕ تور، تۄہہِ چھُ پانَے گژھُن تور، بہٕ ہٮ۪کہٕ نہٕ یِم تور۔ وۄنۍ چھُ مےٚ کُنی زَن گژھُن۔ تیٚلہِ کیٛاہ کَرٮ۪کھ؟ مےٚ تھایہِ کانٛہہ مٲلِس مِنت؟ تیٚلہِ چھُ مےٚ بِہٲرۍ باے اَنٕنۍ نَکھَس نا۔ تہٕ نَکھَس کوٚت وۄنۍ؟ رَٹھ ژٕ کَلَس چھِ پرٛاٹھ، مارناے ہٮ۪مو۔ تیٚلہِ کیٛاہ کَرَس؟ گۄڈٕ ترٛٲیِو پیالَس، بیٚیہِ نِیِو کہِ خرچہٕ ورچہٕ، یہِ نہٕ منٛدچھٲیِو تورٕ۔ اچھا، پرٛاٹھ بہٕ اَنَے پیالہٕ۔ تھاو تۄہہِ پیالہٕ کوٚت وۄنۍ؟ مےٚ نہ چھُ یِتھ کٔنۍ پیالَس ترٛاوُن، بہٕ نیرَے۔ آ، گۄڈٕ بوز سا کَتھ۔ یہِ کیٛاہ کَرٮ۪کھ، تَتہِ تور کیٛاہ نیوٗن اَسہِ سۭتۍ؟ آ، مےٚ چھا پَے، سُہ چھےٚ تۄہہِ پَے، بہٕ گژھٕ بہٕ، مےٚ ہے، کِراے دِ سا رۄپیَس 200-300۔ تۄہہِ کیٛاہ، بہٕ چھُس بیکل مٔنٛز۔ کِراے دِکھ نا وۄنۍ یورَے۔ مےٚ گٔے مُشتٕے وَنُن، خرچہٕ ہا خرچہٕ۔ خرچہٕ دِکھ نا اورَے۔ تہٕ کیٛاہ خرچہٕ دِمَے؟ بہٕ وَلَے ژےٚ پَتہ، بہٕ اَنَے 36 دَنٛد پَتھر۔ اچھا، 36 دَنٛد، چلو۔ مگر تۄہہِ چھُو بیکلٕے مٲلۍ پَتہٕ، وَلہٕ اَنہِ خرچہٕ، بہٕ نہ مانَے مےٚ۔ ہاں، تہٕ رِسکال مےٚ گژھِ 1 رۄپَے دِمَے نہٕ ژےٚ بہٕ، 1 رۄپَے۔ تہٕ ژٕ مہ ڈٔلِتھ، تہٕ بہٕ وَنَے تِمَن کٔرِو کینسَلٕے تیٚلہِ۔ ہے نا، کینسل نہٕ، ژےٚ دِمہو پَتہٕ پانَے خرچہٕ، نیر ژٕ۔ اچھا، نیرا بہٕ؟ نیر، نیر، ہے، تۄہہِ آے ہیوٚرُن کھسُن جوٲنی۔ بہٕ اوسُس یاوٕ گوٚمُت لوٚگ یَتھ۔ او، مےٚ تَران فِکرے پیالَس کِتھ پٲٹھۍ ترٛاوُن تہٕ۔ پیالہٕ نہِ، یہِ نہِ پیالہٕ سۭتۍ۔ أمۍ دِمہٕ بہٕ رۄپیہِ، وَٹہٕ رۄپیہِ، تِم ترٛاو یِتھ پٲٹھۍ تَتھ منٛز۔ تِمَن کَتہِ چھِ پَے بِہارٮ۪ن؟ او، رۄپیہِ 2 ترٛاوہو۔ نہ، چھَنہٕ پَے، نیر۔ اچھا، بہٕ نیرٕ۔ او، گۄڈٕ بوز کَتھ، یہِ فرٛاڈ کَرٮ۪کھ۔ نہ، بہٕ نا کَرٕ فرٛاڈ۔ وَلہٕ، ترٛٹھ والہٕ اگرے فرٛاڈ۔ اَدٕ، اَدٕ، اَدٕ۔ او بہروا۔ اوے بولا ببوا۔ او ریکارڈ چلتا ہے؟ ٹھیک ہے ببوا۔ ٹھیک ہے ببوا۔ او، آج بڑے دن۔ ہاں، بہاری ہو آپ۔ ہاں، تو کیا کام ہے کچھ؟ ہاں، پیالس تراونا ہے۔ ہاں، پیالس تراونا ہے، ہاں۔ پیالس آج۔ مگر آپ بڑے دنوں بعد آ گئے، کہاں تھے تب؟ ارے، کام تھا نا، بہاری۔ ببوا، ہم کا گولڈن ہے تھوڑا سا۔ اے، مشک آتا ہے۔ ارے سوبر، بہریا۔ ارے سوبر ہے، کچھ کر رہا پیالہ کے تراونا۔ پیالہ، پیالہ میں ہو نا۔ رٹ گۄڈٕنیتھ آدھار کارڈ۔ اس کا ہم کا کی کرنا ہے؟ أسۍ حظ چھِ دِوان آدھار کارڈ بنٲیِتھ چھُ۔ ارے ببوا، یہ کون ہے ہمرے جیسا؟ یہ لے پیالہ۔ ارے۔ اس میں 150 روپیہ، اپنی بہن کو بولنا یہ واپس لانا پھر، جب خاندر کرے گا۔ ارے ببوا، ایسا نہیں، ہم کا کیا پیالہ سسٹم یہ لگا؟ پیالہ سسٹم ایسا ہی ہوتا ہے ہمارے یہاں۔ ارے ببوا، میں نے سنا کارڈ لاتے ہیں بڑے اچھے طریقے، تم نے لایا پیالہ۔ ارے یہ بھی پیسے واپس لانا پھر، یہ پیسے، ٹھیک ہے؟ ارے ببوا، ہم کا سمجھا 10-20 ہزار ڈالے گا، لیکن تم آئے 150 روپیہ دے گا۔ او خاندر ہُمِس باورس پونٛسہٕ پٮ۪وان مےٚ کَڑٕنۍ ییٚتہِ۔ ارے ببوا، اے پیالس ترٛووُے، وۄنۍ مہ کر زیادٕ نخرٕ۔ یہ کیا طریقہ ہے پیالہ کے؟ وہ کہاں ہے، وہ کہاں ہے؟ ارے کون ببوا؟ آپ کی بہن کہاں ہے؟ ارے گلشن۔ ارے گلشن ہے بانا دھونے۔ بانا دھونے؟ ارے ببوا سائیڈ۔ اے ادھر، ادھر مار، ادھر مار، ادھر مار۔ بولو زبان قیصری۔ اب ہمارے گھر نہیں آنا، ہاں؟ ارے اور سناؤ، اور حال چال؟ ٹھیک، بس میں نکلوں۔ ابے کہاں نکلے گا، چائے پیے گا؟ نہیں، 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 چائے نہیں۔ ارے ہم زبردست بناتے ہیں۔ ارے ابھی پی کے آیا۔ اسی پیالہ میں لائے گا۔ نہ، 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 نہ۔ ارے تو رک۔ تو رکو، تو رکو، تو میں نہیں رہا۔ ارے ببوا۔ نہیں، نہیں، میں نہیں۔ ارے تو رک نا۔ ارے رک نا۔ تہٕ بہٕ وٕچھے یہِ بِہٲرۍ کیٛاہ ریکارڈ بوزان ییٚتہِ آز۔ کر بند ہو۔ اے، یہ کیا سنتے ہو؟ یہ ہمارا بھوجپوری ریکارڈ۔ اے، چائے مزہ کرو۔ ارے چائے پیو نا ببوا۔ میں گھر میں پیوں گا۔ ڈالے گا اسپیشل۔ ارے تو ہم بہاری کر۔ ارے میں نہیں، گھر میں پیوں گا، دے دے۔ ارے ببوا، یہ لے ابھی۔ او، میں نکلوں گا۔ ارے تو مزہ تو دیکھ۔ او، نہیں پیوں گا، نہیں۔ ارے اس سے میادہ کی سب پرابلم ختم۔ ارے ببوا، دوبارہ پھر سے اب شادی کب کرنی ہوگی؟ ارے میں نکلوں اب، ژٔنٛدٕروار بوموار خاندر ہے۔ 35-36 تاریخ کو کرے گا خاندر۔ اب ژٔنٛدٕروار بوموار میں کی رکھا ہے؟ 35-36 کیا ہو؟ وہ کیا ہوتا ہے؟ 35-36؟ مطلب پانٛژترٕہ ہوتا ہے۔ ہاں، پانٛژترٕہ کہاں ہوتا ہے رے بری؟ یس، کہاں ہوتا ہے پانٛژترٕہ؟ ارے ہم کریں گے پانٛژترٕہ کو خاندر، فکس کرتے ہیں تو کرتے ہیں۔ اچھا، اور وہ ٹھیک ہے۔ رینا میڈم کہاں ہے؟ رینا۔ رینا میڈم؟ اس کا مٹر سل رہا تھا میں۔ یہ اسی کا ہے؟ ارے کاروبار ہمارا، ہمارا کاروبار دھندے میں کروڑوں میں ہے ببوا۔ ٹھیک ہے۔ اوئے۔ اور سنا، وہ نیولا کرتی ہے تمہارا؟ نہیں، نہیں، میں نہیں کرتی ہوں۔ تمہارا بابو کرتا ہے نیولا۔ وہ کرے گا، وہ کچھ بھی کرتا ہے۔ گلشن کرتا ہے دن میں 1.5 کلو نیولا۔ تو سُہ لوگ تاونس تیٚلہِ مول۔ اچھا، اور وہ بابو ٹھیک ہے؟ ہاں، ٹھیک ہے، ٹھیک ہے، تندرست ہے۔ میں نکلوں اب؟ اب اس کو رکھنا ہے ہم۔ ہاں، جیب میں، جیب میں، جیب میں۔ ابے۔